ناظرین بچس مجید مسرور کوارڈینیٹر گلستان نیوز تو ای سارنی شعرن ہند استقبال کران خوش آمدید ونان کی تو ہن حسین اس ونس پر تشریف تا اس بڑا خوشی یتمس کی یتمس بالا اپائرتی بالا اپائرتی شعر تے تو ای سارنی کرو بیا ایک لیٹی وس ون جی استقبال تے یمیت پروگرام اس مسن تیم چھ جناب محمد اکبر مجرو جناب سرور ہاشمی جناب برجناد بیتاب جناب میر افروز افروز جناب ہلال کشمیری سید شریف قادری جناب ریاض مصیب تو سارنی دوستن کرو گزارش کہ وقت تھاون لحاظ تاز وقت ضائع کرن چھ جرمس برابر درخواست کرو جناب سید شریف دین قادری صبس تمن تشریف پن کلام بوزناون سارنی آداب غزلہ برونٹھ کر بہ شعر تھی برونٹھ کن پیش کاش فرصت ایسی ہی ون ہے غمن ہنز داستان گاش چشمن دون سچامت ہوش کٹنی شم رسان لانہ ازلے اس یروین ناو چروین دول لکھت زانہ پانے رب چھ اس شامے مران صبحن زوان گل تو بلبل بے ونا باغس اندر اس پان ون میانہ یارو چون کی رودم نہ پتھ کن نب نشان خون چھم پشپا اندر کپٹان غمج مکراز چھم چون دورر چھم نہ ہرگز کی تی برداشی گسان کار خم کمرین جلن تے شاف دریاون کولن دار پیٹ سنس مکانس آز نہ کہ بلبل پچان نال اس وولمت یمو شترو تو بی مترو چپر بال ٹھور چھ تھومت ہے بلیہ اس دن درمیان بیکہ غزل ہند کن شعر لکھت یہ اوس ازل کیا مینس مقدرس لکھت یہ اوس ازل کیا مینس مقدرس ازل کیا مینس مقدرس ہکتھی یہ آب قطر قطر گو سمندرس نئے درائے زون نین تو نکھوت آفتاب از لئی چشم جور مین از سرسی شبس درس تاپس میں آنگنس اندر تم پرون چیز تھے رود جر ہے ادریر پوز پھرنک زرس زرس تس نش گیوس از تی ملاقات دپم کرو دور اوس تھومت نین شام تم برس تارے تی مانکھوت کی تمس ات لالچی دلس نت آز تی پھرو نس بہ پانس سید بازرس ہر کنسی سید اوس تس ورتاو سٹھا جان پانس دیوان بو پھاکر تی کھاوان مسافرس تس عشق تبس گاون تمس کان علاج سود یم لول سپارے اندر کان سور ون پرس آویز تھو نس نہ کنسی زانہ تی ومری منز آویز تھو نس نہ کنسی زانہ تی ومری منز ان کد بہ قادری زبان آز شکر پرس شکریہ قادری صبن کرو شکریہ یمو ون ان کد سو زبان کی شکر کرس بہرحال انسان اس زی پہ گھ گڈ بند سند شکر پتہ اللہ تعالیٰ سن شکر سوئی زبان سے اللہ تعالیٰ ٹھٹ یت پہ شکر آس تو یہ کرو شکریہ تو دعوت سخن دمو سرور ہاشمی صبس تمہ تشریف پن کلام بوزن دانشور سخنور موزز حاضرین السلام علیکم آداب اللہ تعالیٰ سن بارگاہ مز کی شعر عرضی اخ چھک مالک چھک مولا چھک مالک چھک مولا چھک عالی چھک اعلیٰ چھ حکمس تل چھ بہرو بر خدا وندا عنایت کر چھک قیم چھک محکم مے بر رٹ مت چھ وہم و غم چھ تھود کان اکھ نہ طاقتور چھ تھود کان اکھ نہ طاقتور خدا وندا عنایت کر دلس مال چھم چھ کاسس کھائے دلس مال چھم چھ کاسس کھائے چھ چھی موین چھ سوری فائی دلس مال چھم چھ کاسس کھائے چھ چھی موین چھ سوری پائی بچس اسی بچس مزدر خدا وندا عنایت کر مسرور صبح
مےٚ کاسُم غم کَرُم مسرور یہِ دِل میونٕے کَرُن پُر نوٗر مےٚ کاسُم غم کَرُم مسرور یہِ دِل میونٕے کَرُن پُر نوٗر دِتم دیٖدار آ سرور خدا وندا عنایت کر بہٕ چھُس بے بس بہٕ چھُس بے پر بہٕ چھُس بے بس بہٕ چھُس بے پر پتھر پیمتِس رفاقت کر کرم کرتم مُژرتم بر خدا وندا عنایت کر تہٕ ٲخری چھُس محمد سرورے کونین محمد سرورے کونین علی و فاطمہ حسنین مےٚ یِہنٛدے پاسہٕ قاسم شر خدا وندا عنایت کر ژٕ چھُکھ مٲلِک ژٕ چھُکھ مولا ژٕ چھُکھ عٲلی ژٕ چھُکھ اعلیٰ ژےٚ حُکمَس تَل چھِ بہروبر خدا وندا عنایت کر اسلام سرور ہاشمی صٲبن کرو شُکریہ تہٕ دعوت دِمو ہلال کشمیٖر صٲبس یِم بزمہِ ادب گُلمرگ کشمیٖرٕکۍ صدر تہِ چھِ یِمن تشریٖف تہٕ پنُن کلام بوزناوان آداب خواتین حضرات زندگی اکہِ زندگی ہُنٛد راز چھُ زندگی اکہِ زندگی ہُنٛد راز چھُ بندگی اکھ ساز بے آواز چھُ بوٗد نابوٗدس ؤلۍ یتھ آو دروجوٗد انتہا تمہِ کُے دپان آغاز چھُ اکھ غزل چھم یہِ کرٕ بہٕ تۄہہِ عناج شمع رویس پتھ فِدا پوٚم پوٗرٕ اوس گتھ دِنس پٮ۪ٹھ با خۄدا مجبوٗر گوس یوٗت نزدیٖک آس تس تیوٗت سٮ۪ٹھاہ دوٗر یوٗت نزدیٖک آس تس تیوٗت سٮ۪ٹھاہ دوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس شیر اُلفتُک سودا کوٚرُم شہرت کٕنِتھ تتھ شہرس منٛز توے مشہوٗر گوس اُلفتُک سودا کوٚرُم شہرت کٕنِتھ تتھ شہرس منٛز توے مشہوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس حُسنہٕ گنجس سن دِژٕم راہ زن بنیوس شاہیٖن صٲب حُسنہٕ گنجس سن دِژٕم راہ زن بنیوس وَن تہٕ مُنصِف وَن تہٕ بہٕ قصوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس نیٖشہِ وٲتِتھ کٔنۍ دِژٕن دٲرِتھ دِلس نیٖشہِ وٲتِتھ کٔنۍ دِژٕن دٲرِتھ دِلس شیٖشہِ پٹکی پٲٹھۍ چکران چوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس افروز صٲب یارٕ دادے ییٚمۍ تہِ دارس پان کھول کھٔز کھٔلِنِنۍ پٲٹھۍ نارس نوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس آرٕ روٚستہٕ یار یُس درٛاو گرنے کھارٕ وانہٕ کہِ نارٕ دٔزۍ دٔزۍ سوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس گتھ دِنس پٮ۪ٹھ با خۄدا مجبوٗر گوس رٲتۍ راتس ووٚد ہِلالن زار زار رٲتۍ راتس ووٚد ہِلالن زار زار شُکُر ذاتس کُن دعا منظوٗر گوس شمع رویس پتھ فِدا پوٚم پوٗرٕ گوس شُکریہ جِناب ہمارے اوٗرٕکۍ مہمان ہیں ڈوڈا سے وہ ہیں ریاض مصیب صاحب ان سے درخواست کی جاتی ہیں کہ وہ یہاں پر تشریف لائیں بہت مشکل ہے اچھے شعر کہنا کھلے دل آپ کا تو داد دینا اپنے سب شعر اچھے لگتے ہیں جس طرح ماں کو بچے لگتے ہیں تو ایک نظم کا عنوان ہے بیٹی بچاؤ بیٹی پڑھاؤ یہ فرمائش پر سکول میں لکھوائی گئی تھی اللہ کی رحمت کو سینے سے لگانا ہے اللہ کی رحمت کو سینے سے لگانا ہے کل ہند کا نعرہ ہے بیٹی کو بچانا ہے اللہ کی رحمت کو سینے
کیسے لگانا ہے تعلیم سے دنیا کے ملکوں کی ترقی ہے تعلیم سے دنیا کے ملکوں کی ترقی ہے خوشحالیاں کہتی ہیں بیٹی کو پڑھانا ہے خوشحالیاں کہتی ہیں بیٹی کو پڑھانا ہے بیٹی کے لہو میں ہے نسلوں کا لہو شامل بیٹی کے لہو میں ہے نسلوں کا لہو شامل بیٹی کو مٹا کر کیوں نسلوں کو مٹانا ہے دنیا میں وفا زندہ بیٹی کی بدولت ہے دنیا میں وفا زندہ بیٹی کی بدولت ہے بیٹوں کی جفاؤں سے ماں باپ نے جانا ہے اس بیٹی بچاؤ کے پیغام کا مطلب ہے اس بیٹی بچاؤ کے پیغام کا مطلب ہے جو جاگ اٹھے اس نے اوروں کو جگانا ہے جو جاگ اٹھے اس نے اوروں کو جگانا ہے ہر ظلم گزشتہ سے لینا ہے مصیب بدلہ ہر ظلم گزشتہ سے لینا ہے مصیب بدلہ ہر رسم کوہن کو پھر مٹی میں ملانا ہے اللہ کی رحمت کو سینے سے لگانا ہے شکریہ ریاض صاحب کا یہ پیغام یہ میسج ہم سبوں کے لیے ہیں اور جو ہمارے ناظرین اس وقت ہمارے پروگرام کو دیکھتے ہیں ان کے لیے بھی یہ میسیج ہے ان کا ہم تہ دل سے شکریہ کرتے ہیں تو شاعر نے اس ونتی کانن مز گرسان یہ آکاش ونی دون اڑ بجے وہ بوجھو کوشر پہ خبر کہ تھی سارے ونی نئی پی کم تو مگر پران سارے کانن گسان تو تہ پانے تر فکر کہ میون اشار بین بیتاب برجنات بیتابس کن تو عرف عامس مزم بین بیتاب یہ ونان تشریف سٹھا سٹھا شکریہ مجید مسرور صاحب گلستان چینل تو شکریہ یمو یاد کر تو بہ کرو تو یاد کووڈ تم دہ یل لاک ڈاؤن اس در بند درواز بند ساز بند آواز بند آدمس تیوت اہر بیوٹ زندگی پیٹ پہر بیوٹ اس بند پیٹ نست بند برچ ہانک لٹھست بند ککل گومت راگ بند پوش نولس باغ بند ہار توتس وار بند لل دپان میں چتراگ بند بند زگت سو روئی چھو بند دار بند درواز بند گرہن لد گئی زون رس از کھران بس سس چھو بس
زندگی انہار رو وہی شرن لک چار رو وانچو ماتا مال بند ہو رک پھر سال بند مہرنن ست رات بند میکھلن ہند ساتھ بند وہی زگت سو روئی چو بند دار بند درواز بند آم گوتیو تہ مرن بند کو رخ لے خون پرن وان بند دفتر چھ بند گیر بہت افسر چھ بند لج جوانی تاونس کلف لوگک یاونس ساغرو پیمان بند بند کرخ میں خان بند الفتک سامان بند واہ کم جانان بند بند زگت سو روئی چو بند دار بند درواز بند لال زارن بوش گل شال مارن ہوش ڈل بند چھو ون پوشن پھلن بند چھو از ہوشس ڈلن بند چھو ڈل سلس گسن بند چھو کن ملس گسن بند چھو سور یون گسن اشناون ہند اسن وہی کتھن ہز گیج چھ بند وان وان چی پنج چھ بند بند زگت سو روئی چھ بند دار بند درواز بند شاہنس آو زاف از نال مت بڑ پاپ از وٹھ خوشک اچ پانی ڈل گر بنے مت راز بل ون کران شو سری شان زون ترومت کفن وان مرن وان چ باک بند دن چھ جامن چاک بند ٹار اش والن چھ بند کنس ات ڈالن چھ بند بند زگت سو روئی چھ بند دار بند درواز بند وود زن یگی گمت موت زن بگی گمت سان کرم کے شاپ سیت زگ گنبے مز پاپ سیت بکت باوچ یست لائی آل چو روشت تست دائی مندرن مز پاٹھ بند وکول تار بند واہ پرت کہاں کار بند بند زگت سو روئی چو بند دار بند درواز بند شکریہ داری بند درواز بند ات مز سنن شار سنون شار کنس ات دارن چھ بند یہ برابر عکسی تم لوکن ہن یہ مظلومیت مز تو بہرحال یہ سو عکسی اس اس گزرے تو ون تہ چلان اللہ تعالیٰ منگو دعا کہ اللہ تعالیٰ کرن اس امش آزاد تو بہتاب صبن کرو شکریہ تو محفل مز تشریف فرما جناب میر افروز افروز صاحب تمن کرو درخواست من تشریف شروع کرو اک ژ مصر سیت مقدر کت چھ پانس تام شہرن مقدر کت چھ پانس تام شہرن چھما ممکن کہ ات پٹھ ات تہ پھیرن ژے کے وونے ژ چھک آزاد ونتم مقرر وقت چھ کمہ وز کور نیرن اکھ غزل دنیا چھ مدر میوٹھ مگر کریوٹ سفر ہے دنیا چھ مدر میوٹھ مگر کریوٹ سفر ہے سوئی واتی اندس آس یمس زیٹھ نظر ہے کتیاہ چھ تم یم پان پیہت وات کن یم کتیاہ چھ تم یم پان پیہت وات کن یم زونی پیٹھ تم وات یمن اوس سزر ہے شار چھ عرض حظ ٹھونچہ لدس ٹھونچ دپان سی دہی چھ ٹھونچہ لدس ٹھونچ دپان سی دہی چھ درو تسما ازل لنس زان تہ حجر ہے اسم مے یوان زون اتھس منز تہ پیا پائی
ٲسٕم مےٚ یِوان زوٗن اَتھَس منٛز تہِ پیا پَے اوسُم مےٚ یِوان کیٛاہ وَنَے کَمہِ آیہِ مَژَر ہَے آسہِ ما بیٚیہِ کانٛہہ تہِ مےٚ ہیوٗ یوٗت سِیاہ کار میون پَکُن کھیوٚن تہٕ چیوٚن بَس چون بَجَر ہَے زَر زَراتُک چھی دَپان قٲدِر تہٕ مہربان زَر زَراتُک چھی دَپان قٲدِر تہٕ مہربان اَفروز دِوان ناد تِمَن تھاو اَثر ہَے دُنیا چھُ مُدُر میوٗٹھ مگر کرٛیوٗٹھ سَفر ہَے سُے واتہِ اَندَس آسہِ ییٚمِس زِٹھ نظر ہَے شُکریہ کَرو جِناب میٖر اَفروز اَفروز صٲبُن تہٕ دعوت سۄکھَن دِمو جِناب محمد اکبر مجروٗ صٲبَس تِمَن تشریٖف ناظرین حاضریٖن سلام آداب شوق سان گُلِستان ٹی وی چَنلہِ ہُنٛد تہٕ پَتہٕ مجیٖد مسروٗر صٲبَن چھُس بَڑٕ شُکُر گُزار یِمو زَن آز یہِ محفِل مُشاعرہ کوٚر بہٕ چھُس نہٕ شٲعر تیوٗت کینٛہہ البتہ پنٛنہِ ماجہِ کٔشیٖرِ ہِنٛدِس یَتھ ناو ماجہِ زبان چھُس کُنہِ کُنہِ ساتہٕ ویٚژھناوان أتھۍ منٛز چھِ یِم کینٛہہ ٹیُکھ ؤنمٕتۍ یِم کٔرِو قبوٗل وَلو أسۍ کو نارٕ وول تھَس وارٕ زول تھٲس نارٕ شے آرٕ کُرِتھ تھٲس مٔشیٖرو تھٲس وارٕ زول تھٲس نارٕ شے تیز تَلہِ وارِ ریزٕ بدیٖنَس منٛزٕ آمَس کٔرِتھ گوٚو ماے مٔٹھیو مٔشیٖرو تھَس وارٕ زول تھٲس نارٕ شے گَرِ درٛایاس ماے چانے یارِ جانان سارنے آرٕ پَلٕنی وۄنۍ ژےٚ جوتھَس وارٕ زول تھٲس نارٕ شے کھوٗرِ ژۄلہوم دوٗر ترٛٲوِتھ ٹوٹھ لَکٕٹۍ چارٲولیٖتھ زَن تہِ پیشان رَزِ کھولتھَس وارٕ زول تھٲس نارٕ شے وادٕ آدنُک مٔشیٖرٲوِتھ بیوٚن ترٛٲوِتھ ژُلہمو وَدنا بو مَدٕ وولتھَس وارٕ زول تھٲس نارٕ شے کَن ژےٚ بٔری نٲے کٔمۍ سا دُشمَنَن تَوَے یارو روٗٹھ ہُم منٛز کرٛایے تَوٕ نوتھَس وارٕ زول تھٲس نارٕ بو کھٲج مجروٗ وَدٕ وَدٕ کَران بَل یارو چھایہِ جان پوشہِ ٹوٗرا بہٕ پٕژٕ نوتھَس وارٕ زول تھٲس نار شے شُکریہ جِناب شُکریہ کَرو محمد اکبر مجروٗ صٲبُن تہٕ أتھۍ سۭتۍ واتناوو یہِ شعر محفِل اَنٛد تہٕ بہٕ وَنہٕ بیٚیہِ اَکہِ لَٹہِ تِمَن دوستَن ہُنٛد ناو یِمو یَتھ منٛز شِرکت کٔر یِم ٲسۍ جِناب محمد اکبر مجروٗ جِناب سرور ہاشمی جِناب بِجناد بیتاب جِناب میٖر افروز افروز جِناب ہِلال کشمیٖری جِناب سعید شریٖف الدیٖن قادری جِناب رِیاض مُصیٖب دوستو تُہُنٛد کَرو شُکریہ یہِ زٲنِتھ کہِ تُہۍ ٲو سٲنِس وَننَس پٮ۪ٹھ تُہۍ اوٚنو تشریٖف تہٕ بیٚیہِ تیٚلہِ أسۍ تُہۍ بُلاوو أسۍ تھاوو یہِ اُمید کہِ تُہۍ یِیِو تَمہِ ساتہٕ تہِ یِتھ پٲٹھۍ آز تُہۍ ناظریٖنَن ہٕنٛدۍ دِل رَنٛزنٲیِو تہٕ تَمہِ ساتہٕ تہِ رَنٛزنٲیِو تُہۍ تِہٕنٛدۍ دِل تُہُنٛد کَرو شُکریہ تہٕ کُلدیٖپ جی یُن کَرو شُکریہ بیٚیہِ کَرو تِمَن دوستَن ہُنٛد شُکریہ یِم اَسہِ ییٚتہِ کیمراہَس پٮ۪ٹھ ساتھ چھِ دِوان یِہُنٛد تہِ کَرو شُکریہ تہٕ ناظرین ہُنٛد گوٚو ٲسۍ تہِ اگر نہٕ تِہُنٛد شُکریہ کَرو تیٚلہِ چھِنہٕ سٲنِس پرٛوگرامَس شوٗبٕے سون پرٛوگرام چھُ تیٚلہِ ییٚلہِ سٲنۍ ناظریٖن اَتھ چھِ وٕچھان تہٕ وٕنکٮ۪نَس ہٮ۪مو رۄخصت اِنشاء اللہ بیٛاکھ آتھوار 6:30 بَجے کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات توٚتانۍ اللہ نِگہبان